اگر بہ آز گۄڈنِکِس صفس منٛز بچہٕ تھاوِ نا مولوی صٲب پانس سۭتۍ، تتہِ کڑن مولوی صٲبس تہِ پٔتمِسٕے صفس، بچن ہنٛز چھنہٕ کتھ. یُس بچہٕ سِنہِ شعوٗرس ووتمُت آسہِ، اور یہِ چھُ ساروی کھۄتہٕ فالتہٕ یتھ قومس، یُس بچہٕ گٲنٹہٕ برونٛٹھ آسہِ آمُت گۄڈنِکِس صفس منٛز، وۄنۍ یُس مقصد أمِس بچس چھُ سُہ چھُ پوٗرٕ گژھن وول. أمِس چھِ نٮ۪ماز پَرٕنۍ باجما، مگر اَمہِ ساتن أمِس مسجِد ہُنٛد زیُٹھ، ہے گوٚبرا کھسہٕ، یہِ چھُنہٕ پتھ کھسان کینٛہہ، یہِ چھان ژٕ مسجِد منٛز نٮ۪بر کڑان. اب یہ بچہ مسجِد کا دروازہ کبھی نہیں دیکھے، تِکیازِ أمۍ سُنٛد دِل پھٹروومُت. بچہٕ ییٚمہِ ساتن سِنہِ شعوٗرس ووتمُت آسہِ، پانٛژھ وُہر یُتھُے بچہٕ گژھِ نا، یہِ چھُ سِنہِ شعوٗرس منٛز دٲخل گژھان. ییٚتہِ چھِ ستوٲرِس بچس وَنان ژےٚ چھُے نہٕ گۄڈنِکِس صفس منٛز جایہِ. مسجِد ہُنٛد مُتوٲلۍ تہٕ مسجِد ہُنٛد زیُٹھ یا سُہ یا برابر ییٚمہِ ساتن ڈۄڈِ بجہِ نٮ۪ماز چھِ لاگان جُمعہ دۄہ، یُس بچہٕ کاہہِ بجہِ اوس، أمِس وَنہِ ژٕ نیر نٮ۪بر، مےٚ چھُ یوٚتُتھ جاے ابد نایِن ژٕ. نبی رحمت علیہ الصلوۃ والسلامُ کھول حضرت حسن تہٕ حُسین کَتھ پٮ۪ٹھ. اگر ییٚتہِ مولوی صٲب تُلہِ نا پنٛنِس بَچَس کھۄنہِ منٛز پَتہٕ دِی خۄطبہٕ، ییٚتہِ کیٛاہ وَنان حظ؟ ییٚتہِ آسہِ پَگاہ سوشَل میٖڈیاہَس پٮ۪ٹھ بیٛاکھ فتوا، ہے یہِ نہٕ حظ آو نہٕ لوٗکَن تہِ جُمعے، أسۍ چھِ لوٗکَن کَران گُزٲرِش یِم لوٹاوَن جُمعہ، یہِ چھُنہٕ جُمعہ، یہِ چھا پَتہٕ. یہِ چھُ قومَس یَتھ طوٗفان، یہِ چھُ تربیتُک فُقدان وٕنکیٚنَس. أڑۍ چھِ آز دیوارَن کَران کرٛہُن رَنٛگ، دَپان نظر چھِنہٕ کرٛہنِس پوران کینٛہہ. أڑۍ چھِ پَنٕنٮ۪ن یِمن ہَچن تھاوان تِم کِرٛہِنۍ پنٛداو لٲگِتھ، دَپان اَمہِ سۭتۍ لَگہِ نہٕ نظر کینٛہہ. کانٛہہ چھُ گٲڑۍ اَنان نٔو، پٔتۍ کِنۍ ترٛایَس کُن وٕچھکھ ژٕنَن تُک چَپلہِ کھۄر اَلوُتھ، دَپان نہ نظر لَگہِ نہٕ کینٛہہ. اَبدن اَبدن یِمو چیٖزو سۭتۍ چھُ نظر لَگان، یِمو چیٖزو سۭتۍ چھِنہٕ نظر ژَلان کینٛہہ. یہِ تھٲیزیو یاد، ییٚلہِ نظر ژَلی، ییٚلہِ سوارِ پٮ۪ٹھ سوار اوس گژھان رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ دۄہے سفر پَران. تُہۍ ییٚمہِ ساتہٕ سایکَلَس کھٔسِو، گاڑِ چھُو کھسان، تُہۍ چھُو حظ دۄہے سفر پَران؟ دۄہے سفر چھُوا پَران؟ اِلا من رحم ربی، ییٚمِس پٮ۪ٹھ میون رۄب رحم کَرِ سُہ آسہِ پَتہٕ. اَسہِ چھُ دۄہے سفر آسان گاڑِ برٛہمِس شیٖشَس اَلوُت، چھا اَلوُت آسان کِنہٕ نہ؟ سُہ چھُنہٕ اَلوُت تھاونہٕ خٲطرٕ حظ کینٛہہ، ژٕ چھُکھ آیتَل کُرسی تھاوان گاڑِ کیٛاہ، گاڑِ چھُکھ آیتَل کُرسی تھاوان اَلوُت. یہِ برابر یہِ آیتَل کُرسی چھِ آسان ٹیپ رِکاڈَس برابر، پَتہٕ چھُکھ آسان ٹیپ رِکاڈَس پٮ۪ٹھ ژٕ رِکاڈٕ ییٚتٮ۪ن بوزان، کیٛاہ فٲیدٕ چھُ؟ یہِ چھُ بِہُرمٕتۍ، یہِ کَتہِ چھےٚ ژےٚ صحیح تربیت؟ لِہذا یِم معاملات چھِ سَننٕچ ضروٗرت. اگر تۄہہِ علاج کَرُن آسہِ، علاج چھُ قۄرآن، علاج چھُ تِم اذکار یِم دِتۍ محمد رسول اللہ صلی اللہ علیہ وسلم. یِم شاٹ نیمٕز وغیرہ یِم چھِنہ، یِمو سۭتۍ ٲسۍزیو نہٕ تُہۍ پنٛنِس اولادَس کَران آلو. اگر عبداللہ ناو چھُ برابر ہیٚزِ ناو، مانا نیرے سہی. اگر عبدالرحمٰن ناو چھُ برابر ؤنۍزِ عبدُر، ییٚتہِ کیٛاہ چھُ وَنان اَسہِ عبدالرحمٰن، رحمان چھُ پٮ۪ٹھ کَنۍ، رحمان چھُ رۄب. عبدالرحیٖمَس چھِ أسۍ وَنان گامو کِنۍ نہ، أسۍ چھِ وَنان أمِس رحیٖمہ، رحیٖم چھُ پٮ۪ٹھ کَنٮ۪تھ، أسۍ چھُ عبدالرحیٖم. اَڑٮ۪ن چھُ ناو عبدالستیٖر، أڑۍ چھِ شاٹ اَتھ کَران، یا اَڑٮ۪ن چھُ ناو اَس عمر، تِمَن چھُ وَنان گاش صٲب. یہِ کیٛاہ گوٚو گاش صٲب؟ اَڑٮ۪ن چھُ نٔے نٔے شاٹ نیمٕز کَران، تِم چھِ آسان اَڑٮ۪ن جانوَرَن تہِ ناو. اگر یِژھ ہِش تربیت بَچَن گٔے، یہِ پَکیٛاہ صالح کِنہٕ یہِ پَکہِ نہٕ صالح کینٛہہ، أمِس گژھِ تربیتَس منٛز فرق. لِہذا یہِ زیادٕ پَہَم ذِمہٕ دٲری چھِ أمسٕے مٲلِس ماجہِ. اللہ تبارک و تعالیٰ دِیِن اَسہِ عمل کَرنُک توفیٖق. یا ایھا الذین آمنوا اتقوا اللہ حق تقاته ولا تموتن الا وانتم مسلمون. یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة
وكل ضلالة في النار. قال الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: وإذ فرقنا بكم البحر فأنجيناكم وأغرقنا آل فرعون وأنتم تنظرون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم انصر الإسلام والمسلمين، اللهم انصر الإسلام والمسلمين، وأذل الكفر والشرك واليهود والنصارى يا رب العالمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى، رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. اللهم اشف أمراضنا، اللهم اشف أمراضنا وأمراض الحاضرين والغائبين يا رب العالمين. اللهم اشف أمراضنا شفاء كاملا عاجلا غير آجل يا ذا الجلال والإكرام. اللهم اغفر لموتانا وموتى المسلمين، اللهم اغفر لموتانا وموتى المسلمين يا رب العالمين. ربنا تقبل منا إنك أنت السميع العليم. واجب الاحترام گرامی قدر محترم و مکرم محمد الطاف لون صاحب حفظه الله، علماء کرام، ذمہ داران جماعت، امام و مسجد و انتظام یا مسجد، محترم و مکرم بزرگو، میں نے عزیز تو شفیق تو رفیق نوجوانو، شروع اس اندر چھو تمام قسم ایک حمد و ثنا وحدہ لا شریک رب ذوالجلال اسکن سزاوار، یم وحدہ لا شریک رب کائنات تحت اس آزیت جامعہ مسجد اندر یت پروگرام اس تئیں یک وٹے جمع کر، اللہ تبارک و تعالی کرین تہن تے بے کرین سون تے یت مجمس اندر بہن تو سمن پن دربار قبو، درود و سلام ایسن جناب محمد الرسول اللہ صلی اللہ علیہ وسلم ہن بیٹ یمو یت امت استام یہ دین اسلام واتنو، حمد و سنت درود و سلام بعد ابتداس اندر کربو رب سکن دعا کہ اللہ تعالی دین اچھ سارنی پنی فرما بردری کرن توفیق، اللہ تعالی دین اچھ سارنی سو طریق رٹنک توفیق، یہ میں طریق چھ باوت یہ میں طریق چھ نہج دیسیت امت اس محمد الرسول اللہ صلی اللہ علیہ وسلم، اس مسلمان چھو رب ذوالجلال مختلف انعامات و ستن نوزت، اور یہ لئے سے رب سنس نعم چلاگو گزراؤنی ربن قرپانی انکار کی توی ہے کیونو گزرائی، وَإِن تَعُدُّوا نِعْمَةَ اللَّهِ لَا تُحْسُوهَا، عظیم نعمت چاہش ربن دسنس، عظیم انعاماتوں سے دن چیس ربن نوز،
رب سندس اكس اكس انعامس پٹن گچ کت اگر انسان کت کرن لائے رب سند اکک انعام چو اکک ٹاپک مگر یت مجمس اندر کربا اک نعمتک ذکر وار یا چی تم نعمت نش محروم ربس کرب دعا اے اللہ تمن کر سو نعمت عطا تم نعمتک چو انتظار فی اکس روزا بیوتی مسجد شریف اس اندر چاس اکی چیزک اشار کر محترم الطاف صاحب کہ اس یہ اولاد ہے کس انسان اس چو رب عطا کرن یہ کتا عظیم نعمت پکن پکن چوز بو سوچان الطاف صاحبن یوس کت اتی ترو سو پکناو برو یہ اولاد سنز نعمت یہ کتا رست بہتر نعمت چو اللہ تعالی کس انسان اس عطا کر مے کور ابتدا اس اندر دعا کہ یمن یہ نعمت چ اللہ تعالی سوزمت معنی گو یم بے اولاد آس اللہ تعالی کرن تمن اولاد صالح رب کرنخ نیک اولاد آتا یمن ربن اولاد سوزمت تمن اولادن بنائن نیک تو صالح رب ذوالجلال فرما برداری کرنک توفیق دینک رب کائنات دنیا اس مزن چو بچن نقصان واتناون وال گوڑنک شخص یم بچن تکلیف واتنو یم بچن ازا واتنو سو چو فرعون اور امس فرعون اس متعلقن چو قرآن مجیدن واضح کرم انتہائی خطرناک سزا دیتنس ذات ذوالجلال حضرت اللہ جل شان تکیزی بچن سزا دنو بچن تکلیف دنو گوڑنک شک چو فرعون اللہ تبارک و تعالی چو سور بقرہ اندر ذکر کر آز کل تشیس نظری گسان وار یا والدین چی تم وار یا مال چی تم یم پنن لکھتن لکھتن گبرن چی آسن باز اوقات مزن لایا اور ینی زیو تی آز یم پروگرام مزن لکھت یس مول لائنک ذریعہ بچس کنٹرول کرنے کوشش کرے سو بچ گسن کنٹرول بچن سیتن او شفقت کرن محمد الرسول اللہ صلی اللہ علیہ وسلم بچن پڑن او شفیق یمی قومک مستقبل چو یہ ہوئی بچ یمی اسلامک دعوے دار تو یہ اسلام بروٹ پکناون قدر چو یہوئی بچ گسنتایا یمو بزرگو یہ مسجد تعمیر کر کیا پتا آس کت حالت اس اندر آس مگر یمو تو یت علاق اس اندر مسجد تعمیر کرت یو اس امپت چو ذریعت بروٹ کن پکان تم چو یہ اسلام چو باوت بروٹ کن تی پکناو ذریعت یس نو نو ینواجن چو تیہند کریو خیال دور چن صحیح کے دور چ پر فتن دور چ پر آشو اور آج چ سانن گھرن اندر تھی یہ باسم کی اش اسلام چو اش اسلام چ درد تی ون دو خدا کم کتا نعمت ہو سی اللہ تعالی دیت مجھے اسلام رب کائنات سن چ ارشاد فرمک ومن یبتغ غیر الاسلام دینن فلن يقبل یت مسجد شریف اس مدن یہ تے افراد کا چن گور ساری چ مسلم ساری چ مسلم دے رشتہ چ تون تو سون اخ یوس رشتہ چ ہمیشہ اخ کے سٹن ملاقات کرنا یوس رشتہ چ اس اخ سن محبت دانا وان سچ لا الہ الا اللہ محمد رسول اللہ اللہ تعالی کرے اس اخ سن محبت عطا رب کرنس اکک سنس الفت آدھا اگر ایسی ونی پانے ونی منافرت تھاو بغض تھاو عداوت تھاو کینت لڑائی تھاو یہ تجو تو یاد امک اثر چن توہی یود کی یس ینواجن ذریعت چی تمتی چی توہی نیش تربیت
رٹو یت وچوتی بچن اگر کُن ساتن برہمس دورس مدن جنگ اوس گسان غزوات اس گسان تٹی کور من نبی رحمت علیہ الصلوۃ والسلام ات غزوس مدن ازون تی بچن تکلیف واتنا بچن ہن درد چھس زیادہ سمجھان یمس اللہ تعالی اولاد دتمت اس اور تمسن خود زیادہ چھس سمجھان یمس سون یا ربن چھ نعمت دسمت آسان قال پٹن چھ مے ذاتی معلوم بکم حالو تو کن چھس گزرا مے چھ ذاتی معلوم مے چھ یت پروگرام چھ تیاری خطر پنن پان تیار کرمت ہسپتال وسائل انسان چھ دپن نہ آز کرو عوامس یم چیز جباوت آز کرو عوامس یم چیز جباوت یہ مے پانس قال پٹن کیفیت تاری گئی مزون مناسب امت از دمبازی ہوئی پائے گا تکیہ جو سون فیوچر سون مستقبل چو یہ ہوئی اولا یل مول موج آز گچ بیدا تلک اس وقت آئی پت کی یہ کر امس پنیس اولاد صحیح رہنم صحیح گائیڈنس غزوے ہنین اس مزن چو اکس بچس یم دنیا انتقال گسا غزو چو لڑش شیچ گئی محمد الرسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرمو فرمو ما حملکم علی قتل الذریہ تو ایک ایسا گو تو جو ذریت ختم کرنا اس پڑھنے بچ میں ذریت کو اسی ذریت چا اولاد ذریت چا اولاد فرمو ما حملکم علی قتل الذریہ صحابہ کرام دیو جواب یا رسول اللہ صلی اللہ علیہ وسلم یس بچی یم دنیا دراو ینا سن اسی مزن کیا یشو مشرکین ہو یشو غور ہو مس امسن مول اسی رب ستن شریک تھا راو مگر نبی رحمتو فرمو صلی اللہ علیہ وسلم فرمو گرچی یہ یوی مزن چو مشرکو مزن بچو مگر حقیقت چی یہی حقیقت چھ یہ یم ساتن آز کل اس موحدین وچان چھ تو ون تو میں یم کچ پٹھن آئے یم ایسا شروع پٹھے موحد یم ایسا شروع پٹھے موحد طائف اس اندر اگر تکلیف واتنو وک رسول اللہ صلی اللہ علیہ وسلم پھر اشتہ آیا و اسے اس کرو پہاڑ اس رلاو طائف کرون ختم مگر نبی رحمت و صلی اللہ علیہ وسلم فرمو تم ساتن اگر نہ یمو سوئن دعوت مون یس یہ ذریت یہ سمان سوئن دعوت تو عبداللہ بن عباس دراو کت عبداللہ بن عباس دراو کت رضی اللہ عنہما وکنا چھو طائف اس مزن عظیم الشان مسجد تعمیر یک مسجد ناوی چھو مسجد ابن عباس رضی اللہ عنہ کیا جی چوک تو یم اولاد یم دنیا نیر یم دنیا کڑناو قسم ہو محمد رسول اللہ صلی اللہ علیہ وسلم فرمکو یس دے اولاد دنیا اس میں جواب سوچو فطرت اس فطرت کیا چھے فطرت چھو الاسلام زبان اعتبار ہے کی پاتے بے کن ملکو کتے ہیں ہاں موال یہ میں طریق پچے اولاد چھو تمہیں طریق پکا آز کیا چھو طریق کیا آز آز وچو اس پنی وادی مزن چودہ فروری اگر ہو سون اولاد اسے صحیح نحجس فٹ کن سون اولاد اس غلط نحجس رب فرماون وذکر فإن الذکرہ تنفع المؤمنین بکر خالی یاد دی ہوئی آزو چودہ فروری یا چودہ فروری اس مزن گار چی زیاد پنن پان کرن پیش مگر تم خوتن اکثر چاسن تم یمن ناو چو عبداللہ یمن ناو چو عبدالرحمن یمن ناو چو عمر یمن ناو چو عرفان یمن ناو چو فرقان سانو قولو مز یمس ناو چو فاطمہ یمس ناو چو عائشہ یمس ناو چو زینب یمس ناو چو عاطرہ یم تمام چی یت دور اسمز یت دوس پرن پنن پان کرن بی کچھ تربیت وائم ما چی میں وانن چودہ فروری گسان کیا چھو یمی ذریعت و خیال اس کرن محمد الرسول اللہ صلی اللہ علیہ وسلم نبی رحمت و فرمو صلی اللہ علیہ وسلم صحیح مسلم اس اندر فرمو لا تقتلوا ولیدا
يتنى يم لقڑ بچ ماران ہوئی سنان کہنے جو اپنا مار کھولو تی صحیح مسلم صحیح بخاری اسندر چو حدیث فرموک نها رسول اللہ صلی اللہ علیہ وسلم عن قتل النساء والصبیا زنان مارنس بچ مارنس پڑن کور منح رسول اللہ صلی اللہ علیہ وسلم نبی رحمت علیہ السلام سنن نبی داود اسندر فرموک یو زن بچ تی بے مزور آس يتنى يم ماران يتنى يم ماران رسول الله صلى الله عليه وسلم قر منع فرموك يوسف بچاس يتنى يزنده يوسف درغور اخر کیا وجہ يتا صحيح مسلم صحيح بخاري سنن نبي داود سنن ترمزي سنن نسائي ابن ماجه يمن حدیثن كتاب مزن چو بچن ذكر قرمت کافی بس يوان چو مقصد يتنى بچن تقلیفاتنا يتنى بچن تقلیفاتنا بچي زندگي درغور كرنس پٹ چو منع قرمت اسي قرآن مجيدن تي اور فرماون وَإِذَا الْمَوْعُودَةُ سُئِلَتْ وَإِذَا الْمَوْعُودَةُ سُئِلَتْ بِأَيِّ ذَنْبٍ قُتِلَتْ يَلِ كَانْ شَكْس پَنِّ بَچِي كَرِ زندگي دفن ها يَلِ اَمِسِي زندگي دفس مزن وائي مين عقل چمانان رب گس قیامت کی دو تمن لوکن رٹن اور تمن لوکن گس پرسن تای کیج کرمون یہ بچ زندگی دفن مگر اللہ تعالیٰ فرماون دبن بپس یمنی بچ بچن کس غلطی رب فرماون بچن ون بو تای کیج آئے وہ زندگی درگور کرن بی ای ذنب قتلت تای کس گناہ سو تای آئے وہ زندگی درگور کرن مفسرین کرام اچھ بہترین نقطہ کرمون ذکر تم چه امزن یہ نقط کڑ کہ رب فرمائی یمن بچن یم لختی آسن آمد زندگی درگور کرن ام سردن چو فکری ترن یمو یم زندگی درگور کر تمن کن وچھین رب زل جلا تمن کن ترائن نظری رب زل جلا وان یم ساتن توی یم معاملو چو وچان یمن کورن متعلق کورن معاملو چو انتہائی حساس مے چھ پتمس خطبہ جمعہ اس اندر تہ پرمت با یسی بچی چھ یہ عظیم نعمت اور بچی ہندس زنس پڑن گچن انسان گرس مدن اختلاف تلن تکیاز اولاد دنواجن ذات چھن دچن کھوبر کیا اولاد دنواجن ذات چھ وحدہو کانسی دیوان لڑکا یا کانسی دیوان کوریا یا تن کانسی دیوان دنوائی رب فرمامن یمس ویس تیمیشس نو دیوان تیمیشس نو دیوان کا یہ کور چھ عظیم نعمت یتی یلی کانس کور زائی حشماجن دی زی مزن گچا یہ لفظ نیرن نشو متعلق یلی نشو کور زائی حشمو چھ پنی نشو منان کی تچک منحوس چھ زائی گوڑنی کو بچ کو وان چاہیے دور اسلام کنا چھ دور جہائلیت اس کن پکا اسی تم تترائی مٹ پات یہ بچی یسی نوچ یہ چھو دپن کہ اگر میں اللہ تعالیٰ ہن اولاد سوز کور ہن شکل مس میں کس غلطی چھو یہ چھا لڑکس تو لڑکی تام کس جائی تو کس نہ جائی یہ چھو بس وحدہو یہ منی کورن متعلقن کرے میں پچمی جمعہ تی قات کہ کورن ہن چھو وراثت تک معامل خبر یور چھا یور آسن کورن وراثت دیوان انشاءاللہ بوائی آسی بینی وراثت دیوان حقو فارملتی ام ساتن تو ایک جناب چھنا آسان ممکن چھو یورتی ماسن سو اعلان کران جناب چھو بتکنیت امام صبح چھو توبود اس پتکن تم اس پتکن کمز آسان کمز مقتدی ام ساتن مائید بتکنیت چھو ام اس مائید تسین وری چھو یوان یا کرن پانے اعلان نچ کرناون امام صبح ست اعلان تو اچھا پتا اعلان کیا چھو آسان تم کیاز تم ساتن ونا امس مائتس متعلق ہاں زی چیز اگر از امس مائتس لوت گوب گمت آسی تات دیجوس دویم از شاست تمام لوکن گزارش اگر از یہ کانچ داری کی یا امس داری کا سہز کر جو اس سیتن گو برحق برحق یوہی شو عربی آٹ کل اسمزن ذکر دبن مائیت چوبت کن امس مائد سن نچو ووت یہ چو عوام اس کرن اعلان اگر مینی سیمس باب سب سیتن کنسی حساب و کتاب چو سکر جو اس سیتن رہ
أم ساتن چھنا سرنی غم گزرومو چھو جناز چھو کس کر کا أم ساتن ونیا کا یدار میں رپیز داسا یدار میں رپیز ووسا شخص آخ چھو جناز برونتی صف مدن کھڑا گا سا یہ شخص چھو ونان الذي توفیا یو شخص وکنس بتکنس گزرومو چھو یہ چھو میں مام أم اس مام اس ونیو میں ماجون دا حق کرا دا میں ماجون حس کرا دا یلی دچن کور لوکا ووچ جناز پرنائی چھو یہ ونان گوڑ دیو میں کیا گوڑ دیو میں اچھو لکھون عیب هذا عیب یہ چھو واریا عیب چکر جناز مزن یہ کہت یہ لڑکو از بڑا حساس یہ چھو دپن بوت بے مین ہمشیر یہ چھو مام اس یہ چھو گزرے ہو امی سونی سانی ماجود حق کر ادا تاکہ اس تپا کی برون کن ذریعت اس تپا کی برون کن ذریعت یہ شخص چھو امی سا ون کی یہ چھو عیب چھو چھو کیم کچھ کرن جناز پڑن یہ چھو لوکن ونن تو چھو سمجھان یہ چھو آب بچھو سمجھان کی یہ چھو جرم ازی بچھو سمجھان کی تو چھو مینس ونس ونا یہ چھو آب مگر یہ ام کرم چھو سو کیا چھو سو چھو جرم لوکن دیو وراثت کو معامل ام ساتن آسنا بچ بنن سود بچن گس تربیت سود ام ساتن تو وراثت کو معامل یوان آس مالس نشی وراثت کو معامل سو گس تم ساتن ونن کوالیتی چھو حق ہاں وان چھنا اس وراثت ایک احکام معلوم کے اچھن وراثت ایک مسائل پائی اگر نہ تائی کنی چیز اچھ پائی چکے تو ایک کمن کن چھو رجوع کرا تم ساتن گس رجوع کرن تمن کن یمن وراثت ایک علم آسے اللہ تعالیٰ نے آتا کرن موچ ونان پنن اولادن انس تو چھو میں اولاد چھو تربیت موچ ونان پنن اولادن میں چھو نیچو آخت بیچ میں کور آخ مگر یس میں پراپرٹی چھ بدیم کور چھ برابر تیوت یوتا بکی میں زم یہ چھو قرآن مجید سراسر مخالفت رب فرماؤن یوسیکم اللہ فی اولادکم لذکر مثل حد الانسی لڑکس ایزیو دیوان ڈبل کم سن کور اگر ترکنال زمین چھ امس لڑکس میلن زکنال تو کور کوتا میل یہ چھ الگ کنسپ پہ گمتا اس پرد دبا آنس اتھے پر چھو وراثت تقسیم کرن مگر مال سنس کم سنس مال سنس وراثت گچھ زتا کر تقسیم مگر ماجی ہنس وراثت گچھ نسپ نسپ تقسیم یکس قانون تو یکس شریعت اللہ تعالیٰ فرماون یس پانس پاکن اولاد ترائی نچی آسن کوری آسن تمن مزید جو تقسیم کرن وراثت یہ اصول تو یہ قائد مد نظر تھائی تی لذکر مثل حد دلون سائی وان ام بدل کس سسٹم چھو وراثت نہیں کیا دپان میں حاضر کور پنی بچی خاندر میں لگ مس رپیس دہ لچ وہ لچ یہ گئے امیس وراثت شیخ صالح حسین میں چھو فرماون یہ ایک قطعی وراثت ہے ہاں وہ اگر کام بن چھ مطالب کرن پنس بوئس میں چھ چنیش وراثت میں چنیش حق یا تی گج بو یا سن دین دار دپس انس ہم شرا چھ چھ میں نش حق اش کرت نہیں مگر یہ بو چھ امیس ونن اگر چھ میں نش حق چھ سنی میو سنی میں نش حق البتہ آج کے بعد آپ کا اور میرا رشتہ سو مکلو کس تربیت چھ چھ یمن اولادن ان خواب جو سو چھ تو ایم ماج مگر تربیت فقدان رو یمن اولادن گئی نہیں صحیح تربیت ہاں وہ کرے آج گوبر مول مطالبہ جہیز شاہ چلان کن مکلو چلان شاہ کن مکلو چلان وراثت دینی مول کے نا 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 وراثت دینی مول کے مگر جہیز خاطر چھ امس کور مالس یہ چھ امس انڈائی تنگ کر دوری چھ یت دورس اندر ناسور اگر اولادن تربیت آسے وچو ماشاءاللہ یہ مسجد چھ ہری بن چھ بر یت مسجد مت اگر پانچ ہتھ نوجوان سنچ یت مسجد مت اگر پانچ ہتھ سن عزیز یم ساتن یمن پانچن ہتن نکاح اگر یم شرعی طور پن نکاح کرن انقلاب یقین کہینی نہ پانچن ہتن گھرن ان سدھار رب ذوالجلال مگر تربیت مطالبہ کریو پتن ون درال اس بروکر چھنا منز آسن امس عربی پٹ ونن دلال اس یہ درال چھ آسن یہ مز کرن فیصلہ یہ امس کور ملس دپن کوتان میں چھ اوترے اکس درسس مزن ونمت میر تکی میر سند پران برونٹ شار پران اسیا تہ پورمت میر تکی میر میر تکی میر سن کور سٹن چھ یہ معاملہ گومت پیش نسبتس مزن چھ اختلاف البتہ زیادہ پہم چھ یہ میر تکی میر صبنی بچ میر تکی میر صبا چھ بچی نکاح اس امس تہ ام گوبر مل کرن مطالبہ امس سوز ست بیڈ تہ لاکر تہ بی سوز سون تہ ست اچھے نظر
احتمال قوی چھو آسان بچت چھو علم بنا بون سر یچ مدینہ اسمت محدث عبد المحسن العباد حفظه الله پانچ سم مش ونا محدث المدینہ عامش پر مکلو ونی گاشت صحیح بخاری صحیح مسلم سنن ترمذی ابو داؤد نسائی ابن ماجہ موطا یمن تمام کتابن چ تم شرح کر اکس راویس متعلق چ شیخس پائی سبحان اللہ سند یس حدیثس آس سند مز حقن دہ راوی اس دہن راویین متعلقن اون اسیت عام اسیت پت یہ تھا ان یاد کہ حماد بن ابی سلمہ یہ کر گزرو یہ کر زاو ام کمس نش پور امو کمس نش پور امس نش کمار رو علم ام کمن نش کمن ملکن گو سفر کرنا علم خطر سورو چوس پائے ام سی چو نچو یمس ناو چو عبد الرزاق البدر پانچو حدیث کس بابس مزر انتہائی مضبوط مگر یوس نچو تربیت اسس نا عبد الرزاق چو کنس عقید کس بابس مزیون زبردست مشہور علم یہوئی عبد الرزاق تشو مزے امس عاما مالس پکناون اتویل چیر بیر ایشا صحیح تربیت کنیش غلط عبد الرزاق اگر وہ کنیز دپنا کہ بتاوک مالس پانچ دہ نوکر یہ چو ممکن تربیت چھوز بوانا یہ چو ممکن مگر عبد الرزاق اس تشو ہفت اسمز اکلیٹن وار آسان سو چو مالس پکناون کات بیٹ ویل چیر پر مسجد نوی اسمز دارز دن خط شیخ سوال شیخ محمد بن امین ان شنقیتی سو ناوا شو تای بوز مو تای شنقیتی صاحب چو درس دیوان جدہ اسمس سبحان اللہ جدہ اسمس چو یہ درس دیوان جامعہ ملک سو چو بڑ مسجد جدہ اسمس یہ چاہیت درس دیوان لیکچر ایتے پر طالب علم چو ماشاءاللہ خچا اگر آز یور کا علم آو اگر یہ دوت علاق چو شانگس علاق چو ممکن چو کوکر ناگر کمانن پگا استی دیو آخ پروگرام چھو ممکن یتھی جدہ مسجد میں شیخ شنقیتی صبن درس مکلو طائفک لڑکا آئے طائفک سٹوڈنٹ آئے شیخ استی دیتو اک درسا کہتے طائف اس جدہ پہ طائف چھو نزدیک شنقیتی صاحب چھو روزن مدینہ امام شنقیتی صاحب چھو دیون جواب یمن شاگردن پروگرام دینس مزن چھو حرج کان البتہ مے چھو گڑ ماجو پرسو کیمے چھو پرسو مے چھو ماجو پرسو طالب علم تہ چھو چالاک طالب علم ون شیخ تیل نے پروائی چھن آزے موبائل چھو فون کرو والد ہست تو دیتو اسی اپری پروگرام شیخ شنقی تہ چھو طالب علم ان اچھو سنن ترمذی پرناون اخ استاد بیرل والدین تک پڑن ون اسی یشو ونن شاگر چونن شیخ تلے چ از جوالات فون وغیرہ والداس کرو فون فونس پر ونو مستعف دی شیخ دار تو اش پتہ شیخ شان کی سبن کیا تو جواب دپن چھو اگر بو فونس پٹن پن والدس اجازت من کی مے چھ طائب گسن دعوت دین خطر مے گس نہ یہ ماج نافرمانی مز لکھن رب زل جل فونس ام پتن چھ شنقیت سا وتان تہ گسان کوت مدینہ 450 کلومیٹر تقریباً چور ہت پنچہ یا چور ہت یتھ یہ اندر ذاو ماج نش یمن اخ چیز اصل عادت یل ماج تو مالی ستن ملاقات کرن سلام گئی گوڑ اد پن اولاد سلام گئی بیچن اخ بہترین عادت یم ستن مالس تو گبرس محبت بڑھاون رب ذل جلال یہ شنقیت یوتا بڑ عالم یہ ماج کرن ڈیکس گوڈنیت بوس مونی کر ام پتن چھس ونان والدہ مے چھ اتھ پٹن طائفس مزن ونان پنن کہ شاگرد تت دیو تی درس اخ مے چھ تہن طرف اجازت مدینہ اس مزن چھ یہ ماج نش اجازت رٹن ام پتن چھ واتن کوت طائف ایشا صحیح تربیت کنش غلط یا دور اس مزن وچ ساز میر تکی میر چھ پنس بچ سند خاطر ام سن نکوک سانز کران دپن
باپ نے اپنی بیٹی کا گھر بسانے کے لیے اپنا گھر ہی اجاڑ دیا پرزو گور مال یمن کچا فکر چاس آج یوتھی اللہ تعالیٰ کس کور چھنا دیوان زید آسن کور گم زامتس اتی پٹن چھ امس مالس ماجی فکر لاحق گس میر تکی میر چھ پنن مکان تہ کنان سور چھ یہ کھرا سور چھس دیوان دوری جہیز وغیرہ تمام یوتھی کور بوز کی میں نکاح کرن خاطر چھ مین مال پنن مکان تہ کنن کور گو زبردست صدمت امس چھ گسن انتقال ام پتن یوتھی میر تکی میر صبس پائے لج یہ آو پن کور ہند وری کور ہز لاش بت کن دل آسا غمگین کن خوش دل چھ مغمو دل چھ مغمو شاعر اوس نا یہ چھ پن شاعرانہ انداز مند ونان امس پن کور دپان چھس گوبرا سورے کی دتم آرام تہ دتم بس یم کفنس ڈائے تہ ترے میٹر گئی مے مشری تہ زندگی کپر کوت وات انسان چھ فکری ترن یہ دور اس اندر روز حساس کہ اولادن ان تئیں یمن کرتو صحیح تربیت یمن کرتو رز تربیت یہ عظیم نعمت یہ عظیم نعمت یا اولاد فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہو فرمو محمد عربی صلی اللہ علیہ وسلم تی ایسی جنت سے مس النبی فی الجنہ والشہید فی الجنہ یہ اللہ تعالیٰ سے نواتی مزن کوشش کرمو ایسی سچو جنت اس والمولود فی الجنہ والمولود یہ سی لکٹ بچنا آسان اگر یہ لکٹ بچے یم دنیا نیران چھو یہ چکات مز جنت والوعید فی الجنہ یس بچے لکٹ آسک کرمتن زبح یس بچے لکٹ آسک یم دنیا رخصت کرمت سیتی چھو سیتی چھو جنت ہاں کریو تو یہ بھائی یاد گو بھائی آز معاملہ کت حس بچ مے اسی لڑکہ ترے بچس ون ربس ونان مے گوس کور زین دن کمس تام چھو اگر بیاخ بچ چاو اگر بیاخ بچ ون آو یم چھ گڈے اس کرن معلوم لڑکہ چھا لڑکی چھا یس پسند آسس تھایس یس نہ پسند آسس دپن وان اس کر ون تیل زائی وان کر ون زائی اولاد یہ اولاد من نعمت ون تمس یمس نہ یہ اولاد سن نعمت چھ ربن عطا کرمس دل چھ انتہائی مغموم تم ساتن گسن یم ساتن یمن بچن چھ تکلیف وات مگر تو کریو خیال تمس نبی سند علیہ الصلوۃ والسلام یمس یوتا عیال اس دتمت ذات ذل جلال حضرت اللہ جل شان تمن کزا فکر تمن کزا فکر اس فاروق اعظم رضی اللہ تعالی عنہ تمن کزا فکر اس جلیل القدر صحابی اس فاروق اعظم حد وہ وری گیا پنچ وری گیا اسلام قبول نہ کر مت سے پنچ وری بعد کرنس ربن ہدایت تھی ونوا کہ نہ فاروق اعظمس گئی پنچان وری غلط دپن ان الحسنات یذهبن السیئات نیکی چھ برائیں مٹاو گناہن مٹاو اگر تہ آز کرو ہدایت رب ذل جلال یہ پات کن گمت چھ تک کرو سرچ درگزر رب قائد فاروق اعظم رضی اللہ عنہ چھ جلیل القدر صحابی امس فاروق اعظمس متعلق چھ آمد دپن فاروق اعظم فرمو رضی اللہ عنہ فرمو لو نادا مناد من السماء اگر آسمان مزن ندا دن وول آواز دینا انکم داخلون الجنت اجمعون تو ساری چھ جنت اس اندر داخل گسن ول الا واحد سوائے آخر یہ کسوس فرماو عمر ابن الخطاب رضی اللہ عنہ یہ مس جنت چھ بشارت اچھا بشارت کا تیس اچھا یہ بشارت اس گسو جنت اچھا یہ بشارت اس اسین حساب یورپ اچھا یہ بشارت اس بچائی قبر ان عذاب نہ شروع نہ فاروق عظمت چھ جنت چھ بشارت تم باوجود چھ فرماون اگر ندا دن ول ندا دی تو ساری گچو جنت سوا یاخ لخفت ان اکون ہوا میں چھ خوف سو اخ کس نہ بیا میں چھ خوف پنی جائے سو اخ گس نہ بیا میں نے عزیزو پنن اولادن کریو تربیت پنن بنن کریو تربیت پنن بائن کریو رس تربیت اللہ جل و علا کریو تے سارنی کامیاب و کامران تو یہ وچو یل اولاد جائی فکر ازو تھاوان مگر فکر مکلے دور آئی نہیں نہیں گڈنچ فکر اس تھاون امس ماج یہ گچے امس اولاد چاناوین ہاں گڈنچ فکر گسنا ماج آسن یہ گس امس اولاد دو چاناوین کتس کالس
یہ اولاد ییلی ماجہ دود چھ چوان یہ چھنہ دودے یوتن چوان کی بلکہ یہ چھ ماجہ ہند کوچھ منزن تربیت تہ وہ ییلی نہ آز ماجہ فرصت اس ماجہ چھ صبح واتن 9 بجے چھ بایو میٹرک کرن ضروری یہ چھ یہ دود چنون اولاد چھ یہ تلان تھاوان سائڈس نت لگائے اس کرنچس منز کیا از یہ پر تیتی وان پر یہ الف بے آز چھ باضابطہ گھن سکریننگ چھ گھن گوڈ اولاد رٹونا سکولس منزن کنہ نہ گویا گۄڈنِچ تربیت ٲسٕس تمہِ نِش گوٚو محروٗمٕے کُس اولاد وۄنۍ کیٛاہ تھاوَکھ ژٕ اُمید پگاہ یہِ بَنہِ رُت ییٚلہِ ماجہِ نِشَن یہِ اولاد روزِ ییٚلہِ ماجہِ نِشَن یہِ اولاد روزِ یہِ رَٹہِ ہا تربیت سۭتۍ فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم یۄس موج بغیرِ عُذُر پنٛنِس بَچَس دۄد دِی نہٕ یۄس موج پنٛنِس بَچَس بغیرِ کُنہِ عُذُر دۄد دِی نہٕ کینٛہہ اللہ تبارک و تعالیٰ چھُ تٔمِس ماجہِ ناراض گژھان ییٚلہِ نہٕ بَچَن دۄدٕے چوٚو تربیت تہِ میجِس نہٕ صحیح کینٛہہ یہِ بَچہِ آسہِ پگاہ بوٚڑ بوٚڑ گٔژھِتھ یہِ آسہِ یٔتھۍ 14 فرؤری یَس پیاران پٔکِو تُہۍ برونٛٹھ سُہ کۄس مَستوٗراتٕے چھِ یۄس یِمَن اولادَن دۄد چَنہٕ نِش منع آسہِ کَران چھا موجوٗد کِنہٕ کِہیٖنۍ چھُنہٕ موجود ہے موجود نبی رحمت فرمو صلی اللہ علیہ وسلم فرمو ہا اولائی یمنعن اولادہن البانہن یم حظ چھِ تِمے ماجہِ یا رسول اللہ صلی اللہ علیہ وسلم یم ماجہِ پنٛنٮ۪ن اولادن آسہٕ دۄد چٮ۪نہٕ نِش رُکاو تِم ٲسۍ دۄد دِوان وۄنۍ ییٚمہِ ساتہٕ ژٕ تربیتُک خیال تھاوَکھ بچن ہٕنٛز صحیح تربیتٕچ فِکر تھاوا انشاء اللہ ییٚتہِ یور نمبر اکھ نمبر زٕ بیٚیہِ پَزِ ماجہِ تہِ بَچَن ہٕنٛز فِکِر کَرٕنۍ کٲفی تربیتٕچ چھِ اَسہِ ضروٗرت بٔلکہِ بَچَن گژھن پَنٕنۍ حقوٗق تہِ وَنٕنۍ ناو ناوَس مُتعلق بوٗزِو زٕ کَتھ ناو گژھِ بَچَس چُنُن رُت ییٚتہِ چھُو تۄہہِ اَکثر وُنِس تام بوٗزمُت ییٚتہِ چھُو تۄہہِ اَکثر مےٚ ووٚن تَوَے کہِ کینٛژَن ہٕنٛدٮ۪ن کَلامو ذٔریعہٕ چھُ اَڑٮ۪ن ہُنٛد رِشتہٕ تہِ پامال گژھان یہِ چھُ فیکٹ وَلہ راتھ چھُ دۄن بٲژَن نِکاحَس منٛز گوٚمُت بِگاڑ تَتھ چھُ وجہ یہِ بہٕ وَنہا مولوی صٲبٕے تِکیٛازِ مولوی صٲب چھُ واریاہ یا بیٚیہِ کانٛہہ ناوٕے وَنو وۄنۍ بہٕ وَنہٕ وۄنۍ أکۍ شخصَن آز چھُ سُہ تہِ یِہوٚے نا مطلب کوٹھا ووٹھا ریشا ویشا کَلَس پٮ۪ٹھ آسہِ ٹوپیا ووپیا تٔمۍ چھُ خانٛدارَس ووٚنمُت وٕنکٮ۪نَس چھُ اللہ تعالیٰ ہَن تِمَن دِتمٕتۍ ترٛےٚ اولاد چھِ زٕ بٲژ چھِ خۄش تہٕ خۄشحال اگر بٮ۪مار گوٚو خانٛدار یہِ بٮ۪مار کَرَن وول کُس تہٕ شفا کُس دی یہِ چھُ گاڑِ پیارُن یہِ خانٛدار چھُ گاڑِ پیارُن شخصا سَمکھیوس دَپان چھُس کیٛاہ دٔلیٖل دوٚپمَس بہٕ حظ درٛاوُس ہَسپَتال بٮ۪مار چھُس صحتٕے چھُم نہٕ ٹھیٖک روزان دوٚپمَس ژٕ گژھکھ نہٕ زٕہٕنۍ تہِ ٹھیٖک کیٛازِ دوٚپمَس تِکیٛازِ ژےٚ چھے نہٕ خانٛدار أمۍ سیوٚد کینٛہہ وۄنۍ جوڑا أمۍ رِشتہٕ کِنہٕ وۄنۍ کوٚر أمۍ رِشتَس پارٕ پار ییٚلہِ دوٚپنَس کیٛازِ خانٛدارٮ۪ن کیٛازِ چھُنہٕ سیوٚد دوٚپنَس سُہ چھے گوٚب خانٛدارٮ۪ن چھُے ناو تہِ گوٚب تہٕ خانٛدارٮ۪ن چھے پانہٕ تہِ بہٕ چھُس دَپان ترٛےٚ بَچہِ زایہِ یِم ترٛٮ۪ن بَچَن تام ٲس نہٕ خانٛدارٮ۪ن گوٚب کہِ نہٕ اوس ناوٕے گوٚب وۄنۍ گوٚو اچانک خانٛدار بٮ۪مار أمۍ شخصَن ووٚن أمِس خانٛدارٮ۪ن چھے گوٚب سُہ خانٛدار چھُ دَپان بہٕ ترٛاوَن خانٛدارٮ۪ن وۄنۍ مہ ترٛٲو أمۍ خانٛدارٮ۪ن یٲژَن نۄقصان کٕمَن ووت وۄنۍ لۄکٕٹۍ ترٛےٚ بَچہِ أکِس شخصہٕ سٕنٛدِ کَتھِ سۭتۍ چھُ وٕنکٮ۪نَس یہِ گَرٕ وٕنکٮ۪نَس اِنتِہٲیی پریشان ناو چھُنہٕ لوٚت یہِ کیٛاہ گوٚو ناو چھُ گوٚب یہِ کیٛاہ گوٚو گوٚب اَتھ کُس پَرمانا چھُ پٔتۍ کِنۍ تہِ یہِ چھُ گوٚب آسُن یہِ گوٚب گوٚو اَمہِ موٗجوٗب دٔپِو یہِ چھُنہٕ زیٚیہِ پٮ۪ٹھ اَسہِ تَگان وَنُن ناو تھاو سُے یُس ناو ہلکا آسہِ نمبر اکھ ناو تھاو سُے یَتھ ناوَس مانا صحیح آسہِ یَتھ مانا رُت آسہِ سُے ناو تھاو اَسہِ وَنیوٕے بار بار تھاو عبداللہ دَپان یہِ چھُ مےٚ پِتٕر بٲے تھاو عبدالرحمٰن دَپان یہِ چھُ ہمسایَس اَہن حظ تیٚلہِ کُس ڈِکشنٔری چھِ یَتھ منٛز تۄہہِ أسۍ وَنو کہِ نوٚو ناو دِیِو صحابَن ہٕنٛدۍ ناو تھٲیِو صحابیاتَن ہٕنٛدۍ ناو تھٲیِو پیغمبرَن ہٕنٛدۍ ناو تھٲیِو ییٚتے ہوٗت چھُ بَچَس ناو ہوٗت چھُ بَچَس ناو آز چھُ بَچَس ناو اِبراہیٖم چھُ بَچَن ناو نہ حظ نہ یِم چھِ وٕنہِ پرٛٲنۍ یِم نہ حظ چَلَن نہٕ دوٚیِم تربیتُک پہلوٗ چھُے بَچَس کَر صحیح ناو اگر ناوَس اوسُے مانا غلط اَمہِ ناوُک اَثر پیٚیہِ کٔمِس پٮ۪ٹھ شخص اکھ آو درخدمت محمد رسول اللہ صلی اللہ نبی صلی اللہ علیہ وسلم فرمو گوٚبرا ناو وَن سا کیٛاہ چھُے دوٚپمَس مےٚ اوس ناو غافِل مےٚ ناو دوٚپمَس ژٕے چھُکھ عاقِل دوٚپمَس ژٕے چھُکھ عاقِل
مانا گو کہ یہ غافلک ناو کر اتی تبدیل محمد الرسول اللہ صلی اللہ علیہ وسلم لہذا پن بچن چون ناو رت یہ نو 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 تچ سوئی سرٹیفکیٹ پڑھ ناو یہ تو تی ون ون آس شارٹ نیمس شارٹ نیمس یم شارٹ نیمز وغیرہ یم چھنا یمو سوتن ازیو نتی پنس اولادس کرن آلو اگر عبداللہ ناو چھو برابر ہے زناو مانا نیری سے اگر عبد الرحمن ناو چھو برابر ونزی عبد یہ کیا چھو وانا نیس عبد الرحمن رحمان چھو پیٹ کن رحمان چھو رب عبد الرحیم اچھو وانا گامو کی نا اچھو وانا امس رحیم رحیم چھو پیٹ کنیت اچھو عبد الرحیم اڈن چھو ناو عبد الستیر اڈچی شاعت ات کرن یا اڈن چھو ناو اس عمر تمن چھو نا گاش سر یہ کیا گو گاش سر اڈن چھو نئی نئی شاعت نیمز کرن تم چھو آسن اڈن جانورن تی ناو اگر یہ سچ تربیت بچن گئی یہ پا کیا سوال ہے کن یہ پا کن سوال ہے کن امیز گا چھو تربیت مزن فارق لہذا یہ زیادہ پاہم ذمہ داری چھو امسی مولیس ماجہ اللہ تبارک و تعالی دین اس عمل کرن توفیق نمبر تری یلسی درس گاہ سوزان سکول وان اگر بہ ناو ہم تو پچ میں تمن تہ جواب دن چہز کورت سنس روزگار اس متعلق کت سکول اس واری آز آز چھ سکول نا یہ تمن لکٹن لکٹن بچن چھ تھاون سچ تہن دینی ایمان تم کت پڑن چھ بچن تت سنبھالن کرن وغیرہ البتہ بچ گسی سکول اس مزن درج کرن یل امس تھوڑا سن شعور بیدار یمس بچس نو ون پای آسی گاڑی ہن درواز کیا گو یمس بچس نو یہ فکری تاری گاڑ پکان یہ کیا کرا یہ بچو گاڑی مزن شنگان کھسن وز یل وسان تم ساتن تہ آسان یہ چھ صحیح تربیت رٹن وول یہ چھ تم ذمہ دار تمن پہ سوچ اور بیئی پچ امس مالس ماج سوچن بہ ترانا یہ یت عمر مزن سکول کن نا نمبر ثور مسلمان گچ امس بچس تعلیم دن ابتدا پٹھے درسگاہ آسی یہ تے یت علاقہ سمزن چلان سوزی وقت چور بچ درسگاہ یہ بچ یم ساتن درسگاہ اچ اچھو یہ پرن یسرن القرآن بے پرن نورانی قائدہ مگر نورانی قائدہ سمزن تے چھو لیکن اکی بیزنا وبالوالدین احسان تاریس مولی سے فکری یہ مول موج کیا گئی یہ لی بچ اول پیٹھے رود آت سٹن تچ یہ بنیا سوالی کن یہ بنی بعد یہ بنی سوالی مگر درسگاہ سکنن دار العلوم تراون الطاف صبنی پگہ فارم بنات پہ اس ہرناگک بنا تہو ات من گا اشکال تہو ات من گا اشکال یہ بنات اخ ہرناگس مز بیاکھ بیاکھ الکل سلف لل بنات اشکال گھ پنہ ذہن مزن نہ تون واضح یہ بنات اگر بہت کرنا کت اسلام آبادس مز مین مراد کس بنات اسلام آباد بنات پگہ یہ امس فارم ہے الطاف صب مے دیو فارم ات مے بچہ تراون اور اد ٹھیک حس پرواہ چھ مگر بچہ تراون اور مگر مے نہ صورتہ وورتہ کی امس نا گھس نی فیس ویس پین بالکل کھین بیس نہ ایڈمشن تین کھین ون الطاف صاحب کران سروے یہ مول موج واقعی مستحق امس دمو فری ایڈمشن کن فیس ہموس یل الطاف صاحب چھ کنفرم کران امس آسن زبچ کس أكيد تراون دار العلوم دپان فیس مے نہ صورت بیس بران یہ ترہ ساس روپیہ ٹیوشن فیس ون ونتو تم یمس بچس یہ دار العلوم تراون یہ کیا نیت ہے امس دار العلوم تراون صحیح تربیت خطرہ دپان نہ تان پال ایسے بچے کبھی آگے بڑھتے یل مول موج امس بچس متعلق فکر مند روز مز وان امس مولی صبس بس تراون بچہ درسگاہ امس ان قرآن پیون تن پان قرآن ات سون نا محترم اخ دپان یہ ونان کان بنائے کا اصل چیز دپان یہ گو کیتام لفظ ونیا تم لیجنڈ دپان یہ گو لیجنڈ مگر یل مولوی صبن کات کران ات سوزتن مولوی پیوتا سہ پرنا ہے نماز پیوت یہ کس طوفان یہ کس تربیت اس یہ عجیب علمیت یم ساتن چا درسگاہ مزن بچہ اچھی یل چا درسگاہ مزن بچہ اچھی ضرور رٹی یہ صحیح تربیت اور یہ بن چانہ خطر چشمن ہن گاش انشاءاللہ بے بنا امس صالح رب ذل جلال البتہ بیاکھ چھ آز آز چھ چائلڈ ویلفیئر کمیٹی تو بے اس بیاکھ کمیٹی یتنا بزرگ بزرگ آسان تات کیا زونا اولڈ ایج ہومز ہاں چونکہ تعلق چھ میں وکنس بچن سے چائلڈ ویلفیئر کمیٹی یل مول موج پنن بچ کرنا حوال یہ مول موج گھس تاون اتی یاد
يلي بچ پگا بالے گچ اب یہ میرا فرما بردار نہیں بنتا ہے مجھ تربی چائلڈ ویلفیر کمیٹ کوتا این جی او سے کام کرنے وکنس مگر تربیت نہ تربیت چن کنے جائے مس اولاد میون لفظ تربیت ونی چ مراد تربیت تربیت سو یس تربیت قران مجیدن کرمس اس یس تربیت اس کرمس محمد رسول اللہ صلی اللہ علیہ وسلم بیت جو بیا خیاد ہز آج شو 14 فروری والله عالم کس دوہ چھ آس آت دوہس کیا چھ یہ ونن پنی لنگویج مس میں چھ سو لفظ یا جائے ذکر کرنے چھ ضرورت کی البتہ یس یہ جماعت وکنس میں یت مسجد شریف اس مزن بت کنچ ظہری طور بہتن چھ زانن اللہ تعالی ظہری طور ون بہ یی یم چھن تمو افرادو مزن کی یہ چھا صحیح کن غلط اور مسمم اراد کرو اس رب سنس دربار اس مزن کی نافرمانی کرو نہ نافرمانی کرو اس روزو ہمیش فرما برداری کرن رب سنس بے محمد رسول اللہ صلی اللہ علیہ وسلم یم ڈیٹ وغیرہ یم ازو پت پس پش تراون یمن چن کان حیثیت قران و سنت اس نمبر سور بچ یوتا اس تو سو تمس ازو نو بربل ونان ہس کے یہ چکن ساتن بچنا تچو کنفرم چھن آسن کی ہے دپن امس بچس کو چھ مول یہ چھن کنفرم یتھی بچنا بالے گسن امی چھ پات بڑ تام آسن ون ہے چنا چکن صحیح بچ کے نعوذ باللہ من غضب اللہ یہ بچے کی غلطی یہ چھن امس غلط میں اون ابتدا سے مزن واریا چھ گو کنس پیاران ہس کے اس گوس اللہ تعالی سوزن کیا اولاد مگر واریا وچھ وقت تم سوشل میڈیا نیوز اگر صحیح چھ نہ آسن تلے جو مان اگر نہ تلے جو مانن کے واریان سوشل میڈیا نیوزن پٹن وچھو تئی کہ ڈسٹ بینن مزن تلک بچ ہاں ایشا یت قوم اس رون کی نہ ابد یہ چھ یم قوم خاطر زوالک سبب یمس بچ سند خاطر مول چھ کرن دعا موج کرن دعا تہجد وچ رب حبلی من الصالحین اور دوسرے کے بچے ڈسٹ بین میں اٹھائے جا یعنی روز پہ پرت اک مول چوانن برٹھان بچ بے مز بکر امس وچنے مگر رود کس موسمس من شین کس موسمس من دریاو کس بٹس پڑن چو بچ آسن سوچ زندہ ہی تمس مول اسما جو چھنا اللہ تعالیٰ زبت کنے جواب دین گیا یہ موسو بد فعلی کر یہ موسو کارنام کر تمن چھنا رب زبت کنے دخڑا گسو تمن چھو جواب دین مگر یم ساتن یہ بچ ونی برون برون بک اچھا امس بچس دن غلط نہ آو نہ منع کر محمد رسول اللہ صلی اللہ علیہ وسلم فرمو کہ اتن بچن جون بر القاب دیون کی اتن بچن جون بر القاب دیون کی تو ایسو بوزمت ہلال بن امیہ تبوک پہ آو یہ واپس رضی اللہ عنہ ان ساتن یہ گھر ووت ایم وچ گھر واجن سیتن بیاق شخص یمس ناو شریک بن سمحا ایم وچ گھر واجن سیتن تشریف نیون در خدمت محمد رسول اللہ دمنس میں حاضر چھو وپر مرد پنی گرواجن سے یوتی گرواجن بلو پیغمبر کریم صلی اللہ علیہ وسلم دمنس یہ چاہ صحیح گرواجن کر انکار تم کرنا اقرار کی تم کر انکار مائن کس گیس غلط سے بھی تو کس گیس پوز سے بھی حلال بن امیہ رضی اللہ عنہ چھو وانن یا رسول اللہ صلی اللہ علیہ وسلم میں حاضر چھو پنی و چشمو شریف بن سمحا پنی گرواجن سے مگر گرواجن کور انکار قانون چون اللہ تعالیٰ نازل کرنے ربن سوز امی ساتن جبریل آیت لعان ہے لعان چ آیت گئی نازل یلی لعان گو لعان چونن کی یس انکار کری سکھے سور لٹن قسم کیا کھئی اللہ تعالیٰ سن قسم واللہ و رب العزہ بکیم بچس قسم کھون کی بوست امی ستن کی پانچ ملٹن وانی تیل ایس میں رب سنز لعنت اگر با امی ستن اس یم ساتن قسم چی یہ کھون یمن دنونی چی یہ گیس تاون یاد یلی لعان گیسی یہ زون جو کہ ام ساتن چو طلاق ام ساتن گسان وان حقن یم بز یک وٹے روزیت سوال چو یمن چو اولاد جوان اولاد کمس کن کرون منصوب رسول اللہ صلی اللہ علیہ وسلم فرمو یا اولاد چا حلال بن امیہ سن کن اولاد چو شریک بن سما سن واضح ما گوئی لعان گو واضح گوئی امس اولاد اس متعلق فرمو نبی رحمت علیہ الصلوۃ والسلام فرمو کہ یتھ یہ اولاد بوڑھ گس بس وکی پٹھے ونن جتنے امس اولاد اس متعلق ان کا پنن آواز بلند کرتے دراز کر مسند احمد اس اندر چھو جوہے اولاد بنا پتہ مصر اس امیر
لہذا یس بورا اولاد کن ساتن چھتے وشان کا اولاد نبر کن تمن گیسن بربل ونن حس کن تم حقن کن ساتن بڑ بار ولی تبن تکیا جیچن تیانس کوتا ہی جیچن تیانس کوتا ہی یوت فکر من دوس یمن بچن تین آسن محمد رسول اللہ صلی اللہ علیہ وسلم اتے بڑن چو بیاخ نبی رحمت علیہ الصلوۃ والسلام اس متعلقن چھ عموماً تۄہہِ آسوٕ اکثر بوٗزمُت حضرت حسین رضی اللہ عنہ تہٕ حضرت حسن رضی اللہ عنہ خطبہ چھ دِوان اندر ژایہِ دۄنوے صفو مٔنٛزۍ چھِ پھیران پیغمبر کریم صلی اللہ علیہ وسلم گٔے ممبر پٮ۪ٹھ وسنہٕ خٲطرٕ مجبوٗر دۄنوے نواز تُلِکھ کتھ منٛز کۄچھِ مُبارکس منٛز تُلِکھ دۄنوے نواز کھٔتۍ ممبرس پٮ۪ٹھ دِتُکھ بیٚیہِ خطبہٕ اگر بہٕ آز گۄڈنِکِس صفس منٛز بچہِ تھایہِ نا مولوی صٲب پانس سۭتۍ تتہِ کڑن مولوی صٲبس تہِ پٔتمِسٕے صفس بچن ہٕنٛز چھنہٕ کتھ یُس بچہِ سِنہِ شعوٗرس ووتمُت آسہِ اور یہِ چھُ ساروی کھۄتہٕ فالتہٕ یتھ قومس یُس بچہِ گٲنٹہٕ برونٛٹھ آسہِ آمُت گۄڈنِکِس صفس منٛز وۄنۍ یُس مقصد أمِس بچس چھُ سُہ چھُ پوٗرٕ گژھن وول أمِس چھِ نٮ۪ماز پنٕنۍ باجما مگر امہِ ساتن أمِس مسجِد ہُنٛد زیُٹھ ہے گوٚبرا کھسہٕ یہِ چھُنہٕ پتھ کھسان کینٛہہ یہِ چھان ژٕ مسجِد منٛز نٮ۪بر کڑان اب یہِ بچہ مسجِد کا دروازہ کبھی نہیں دیکھے تِکیازِ أمۍ سُنٛد دِل پھٹروومُت بچہِ ییٚمہِ ساتن سِنہِ شعوٗرس ووتمُت آسہِ پانٛژھ وُہر یُتھُے بچہِ گژھِ نا یہِ چھُ سِنہِ شعوٗرس منٛز دٲخل گژھان ییٚتہِ چھِ ستوٲرِس بچس ونان ژےٚ چھُے نہٕ گۄڈنِکِس صفس منٛز جایہِ مسجِد ہُنٛد مُتوٲلۍ تہٕ مسجِد ہُنٛد زیُٹھ یا سُہ یا برابر ییٚمہِ ساتن ڈۄڈِ بجہِ نٮ۪ماز چھِ لاگان جُمعہ دۄہ یُس بچہِ کاہہِ بجہِ اوس أمِس وَنہِ ژٕ نیر نٮ۪بر مےٚ چھُ یوٚتُتھ جاے ابد نایِن ژٕ نبی رحمت علیہ الصلوۃ والسلام کھول حضرت حسن تہٕ حُسین کتھ پٮ۪ٹھ اگر ییٚتہِ مولوی صٲب تُلہِ نا پنٕنِس بچس کھۄنہِ منٛز پتہٕ دِی خۄطبہٕ ییٚتہِ کیاہ ونان حظ ییٚتہِ آسہِ پگہہ سوشل میڈیاہس پٮ۪ٹھ بیاکھ فتوا ہے یہِ نہ حظ آو نہٕ لوٗکن تہِ جُمعے أسۍ چھِ لوٗکن کران گُزٲرِش یِم لوٹاوان جُمعہ یہِ چھُنہٕ جُمعہ چھا پتہ یہِ چھُ قومس یتھ طوفان یہِ چھُ تربیتُک فقدان وٕنکیٚنس لِہاظا ضروٗرت چھُ میانہِ عزیٖزو پنٕنٮ۪ن اولادن کٔرِو صحیح تربیت اگر اولاد چھِ نٮ۪مازن کُن یِوان یِم أزیُک نہٕ ییٚتہِ کٔڑِتھ ژھٕنان ہاں ژےٚ چھُے مٲلِس گوٚبُر سۭتۍ زٕ وُہر ترٛےٚ وُہر أمۍ سٕنٛدِ پَلوَن ہُنٛد أزیُک خصوٗصی خیال تھاوُن أڑۍ چھِ لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن اَنان حظ سُہ کیپری لٲگِتھ مسجِد چھُنہٕ سُہ تقاض کَران تٔمِس گژھِ برابر لاگُن مسجِد وِز پٮ۪نٛٹ تٔمِس گژھِ برابر لاگُن مسجِد وِز قمیٖض دار بیٚیہِ گژھِ یِتھ پٲٹھۍ پانہٕ چھُکھ وضوٗ کَران بَچَس تہِ ٲسۍ زِ تِتھَے پٲٹھۍ وضوٗ بَناوان اگر ژےٚ باسان چھُے بَچَس چھُ پِشاب نیٖرِتھ ژَلنُک خطرٕ یِتھ پٲٹھۍ ژٕ گَرَس منٛز چھُکھ پَنُن فرض بَچاونہٕ خٲطرٕ ژٕ ڈایپَر اِستعمال کَران بَچَس مسجِد منٛز تہِ کَرُن تاکہِ مسجِد ہُنٛد فرض بَچہِ اور ییٚمہِ ساتَن ژٕ یہِ تربیت بَچَس دِکھ ییٚلہِ بَچہِ وابستہٕ تھاوان ژٕ پانَس سۭتۍ مساجِدَن سۭتۍ درسگاہَن سۭتۍ دیٖنی مجالٮ۪ن سۭتۍ بَچہِ بَنیٛا صالح کِنہٕ یہِ بَنہِ غیر صالح بَچہِ بَنہِ صالح مےٚ گٔے اِنتِہٲیی خوشی وٕنکیٚنَس مےٚ وٕچھ نیٚبرٕ کَنۍ حظ لۄکُٹ بَچہِ تٔمِس چھِ یہِ والَنٹِیَر یوٗنِفارم لٲگِتھ یہِ چھِ أمِس مٲلِس ماجہِ مُبارَک أمِس چھُ والَنٹِیَر رضاکار یوٗنِفارم چھِ لۄکٹِس بَچَس لٲگِتھ مےٚ گٔے زَبردست خوشی أمِس بَچَس آسہِ نہٕ یہِ تہِ پَے مےٚ کیٛاہ چھُ یوٗنِفارم لٲجمٕژ مگر أمۍ ماجہِ دیُت أمِس ہَنا شوق کہِ دیٖنی مجالِسَن خدمت کَرٕنۍ تہِ چھےٚ عبادت دیٖنی مجالِسَن خدمت کَرٕنۍ تہِ چھِ عبادت لِہاظہ بَچَن ٲسۍزیو صحیح تربیت کَران اللہ تبارک و تعالیٰ کَرِوٕ کامیاب و کامران اور بیٛاکھ ییٚمہِ ساتَن بَچَن کُنہِ ساتَن گژھِ یِم چھِ وۄٹھ کَڑان یا یِمَن چھُ نظرِ بَد گژھان علاج گژھِ کَرُن مول پانَے کُس علاج سُہ علاج یُس دیُت محمد رسول اللہ صلی اللہ تَل حظ ییٚتہِ کُس کُس چھُ دَم کَران دَم حظ یَتھ أسۍ وَنان چھِ ییٚتہِ کُس کُس چھُ پھوٚکھ دِوان گوٚو یَتھ علاقَس منٛز چھُنہٕ کانٛہہ یُتھ یہِ پھوٚکھ دِتھ یہِ چھُ والِدینَن ہُنٛد حال تہٕ اَمیُک مطلب گوٚو تیٚلہِ آسہِ نہٕ بَچَن تہِ پَیی اَسہِ کُس دُعا چھُ پَرُن ہاں بَچَن آسہِ نہٕ یہِ تہِ پَیی شۄنٛگنہٕ وِزِ کیٛاہ پَرو وۄتھنہٕ وِزِ کیٛاہ پَرو غسُل خانَس منٛز اَژنہٕ وِزِ کیٛاہ پَرو نیرنہٕ وِزِ کیٛاہ پَرو بیت الخلاہَس منٛز اَژنہٕ وِزِ کیٛاہ پَرو نیرنہٕ وِزِ کیٛاہ پَرو یہِ چھُ تربیتُک فقدان یہِ چھُ تربیتُک فقدان ماجٮ۪ن کورٮ۪ن تہِ کٔرِو تربیت پَنُن پان تہِ رٔٹِو تربیتَس منٛز اللہ کٔرِو کامیاب ییٚلہِ نیٚچوٗ آسہِ نا کُنہِ ساتَن باسان تۄہہِ یہِ چھُ دَم کَرنُک محتاج تمہِ ساتَن گژھِ أمِس دُعا پَرُن اللهم اذهب البأس رب الناس واشف انت الشافي لا شفاء الا شفاءك شفاء لا يغادر سقما یہِ دُعا پٔرِو اَمہِ پَتہٕ لٔجوُس دَم کَرٕنۍ کُنہِ ساتہٕ چھُ دَپان أمِس حظ چھِ بَچَس لٔجمٕژ نظر أمِس چھِ بَچَس لٔجمٕژ نظر تَتھ کَر سُہ علاج یُس علاج ژےٚ قۄرانہِ مجیٖدَن دِتُے بیٚیہِ دِتُے محمد رسول اللہ صلی اللہ ژےٚ کیٛازِ چھی گٲڑۍ کَڑٕنۍ
پتہ وسن کھندر تام پتہ وسن اسلام آباد تام تتہ کس تام دپان اس ان پھوک چھ دیوان چچے قرآن گرس مس چچے تعلیم گرس مس بس رٹنے چھ ضرورت یہ علاج موج ہیکی پنس بچس دام کرت موج سورہ فلق سورہ ناس یم اذکار سورہ فاتحہ اچھ ونن ون نزل من القرآن ما ہوا شفا قرآن چھ سورہ شفا ژ کیاز گژھکھ دچھن خور ولہ حض بہ کرے ہو تو بہ کرے یہ قرآن چھ شفا ژٕ پر قرآن تمام دادن دی دوا رب ذوالجلال امس بچس دی شفا رب کائنات نظر بد نش بچائی امس رب ذوالجلال ژے چھ نہ سفر کرن کی وان دبی تی مولی صاحب تیلی ون سوری نسخہ تیلی ون سوری نسخہ بہ دپان اگر بہ تہ سوری نسخہ ونو یتہ گھ نا پتہ وار تہ لاگنی تیلی لگن یتہ زیادہ وار لگن نا یم ساتن توے دپان دپان استاد گھ سوری علم ون بچن کی اگر سوری علم ون ممکن چھ یم ون نا اس کرو تیل چندروار مقرر اس کرو آتوار اس کرو بوموار دہ نائن بٹ پٹ بہن بجن تام نا دین پر پن خط اور یل چھ پانس مزن دین سری پتہ از امت تام واتنا یم اذکار ہیچوا انشاءاللہ لکڑ کتاب چھ حصن المسلم بچن کرزو یاد گلدستہ اسلام چھ کتاب بچن ازو دیون تتھ منز چھ یم دعا احادیث تاریخی واقعات یم ازو پنن بچن ہیچناون یتھے مول چھ شامس بچس ساونچ کوشش کرن مول چھ شامس بچس ساونچ کوشش کرن ام ساتن ازو تلن سیرت محمد رسول اللہ صلی اللہ علیہ وسلم زندگی ہند اخ پہلو یہ ازی پنس بچس بوزناون کنس تل تربیت ملے سا یقین غلط مگر یم ساتن نہ بچہ شنگی یم ساتن نہ بچہ شنگی موج وطن جلدی ڈیٹا کرن آن یہ کارٹون امس بت کن تھوان یہ کارٹون بت کن تھوان اور کارٹونن من ون کیا ات گھ کن ساتن سن ات گھ سن کن ساتن تربیت چن صحیح گسان یم ساتن نم بچہ شنگان موج ون چھپ کر آیا دار کن منع کورت محمد رسول اللہ بچن کن شستر کان چیز ہاون یہ چھ مول کن ساتن پنس بچس ون چکر کھا چھپ کی نت کرے یم شراک سی یہ غلط تربیت یہ صحیح تربیت یم باسان تہ کہ یم معمولی نقات مگر یم عظیم حیثیت تھاون کہ یہ تربیت لگن بچس یہ تربیت لگن بچس اڑ ون دلیل شام شنگنے وزن بچس رات مغل سن ہاں یمن جانورن دلیل ون بس ون دلیل بوزن مگر بوزن ابو بکر صدیق سن دلیل رضی اللہ عنہ بوزن فاروق اعظم سن دلیل اگر کور چی بوزن عائشہ سن دلیل بوزن فاطمہ سن دلیل رضی اللہ عنہ اجمعین امس بچس مل صحیح تربیت مگر اس نہ دم تگن نہ نظر بدس علاج پائے اس نظر بدس علاج پائے مے دیزو معافی اگر کنسی گران گزرے مے دیزو معافی نظر بدس چھن حض علاج کی ژھ تھاوکھ کرہن پنداو کنس مز ژھ تھاوکھ کرہن پنداو ہچس مز تو کھورس مز ژے کیا چلی نظر بد نہ ابد اگر امو چیزو سٹ نظر بد چلے لبینہ النبی علیہ الصلوۃ والسلام تیل اسے نبی صلی اللہ علیہ وسلم یہ بیان کر اڑ چھ دیوارن کرن کرہن رگ دپن نظر چھن کرہنس پوران کیا اڑ چھ پنن یمن ہچن تھاون تم کرہن پنداو لگت دپن ام سٹ لگن نظر کی کان چھ گاڑ ان نو پت کن ترائس کن وچھ ژنم تو چپلی کور الوت دپن نہ نظر لگن کی ابدن ابدن یمو چیزو سٹ چھ نظر لگ یمو چیزو سٹ چھ نظر چلن کی یتہ جو یاد یلی نظر چلی یلی سوار پڑن سوار اوس گسن رسول اللہ صلی اللہ علیہ وسلم تم دعائی سفر پرن تو یم ساتن سائیکل اس کھسو گاڑی چو کھسان تو چو دعائی سفر پرن دعائی سفر چو پرن الا من رحم ربی یمس پڑن میون رب رحم کر سو اس پر اس چھ دعائی سفر آسان گاڑی برہم شیس اس علمو چھ علمو تا آسان کنا سو چن علمو تھاون خطر ہس کے سو چک ایتل کرسی تھاون گاڑی کیا گاڑ چک آیتل کرسی تاون الوت یہ برابر یہ آیتل کرسی سے آسان ٹیپ ریکارڈس برابر پتہ چک آسان ٹیپ ریکارڈس پر تو ریکارڈ یتن بوزن کیا فائدہ یہ بے حرمت یہ کا چچا صحیح تربیت لہذا یہ معاملات چ سن چ ضرورت اگر تو علاج کرن اس علاج چ قران علاج چ تم اذکار یم دت محمد رسول اللہ صلی اللہ علیہ وسلم اور واریا ات پڑھن میں ابتدا سے من ذکر کور واریا مل چ تم تم پنن اولادن ہز لایان یہ گھن کرن کی یہ صحیح طریقے اولاد چ بالغ تسن بالغ بچس اگر تو لائق یہ ڈپریشن شکار گھن یہ گھن کرن کی بلکہ ات پہ شفقت اس کرن محمد رسول اللہ صلی اللہ علیہ وسلم تتھے پہ جو پنن اولادن سر شفقت کرن ون لاسٹس گزارش کیا یم والدین یت مسجد شریفس من ہر بن تو وعدہ کرن کہ تھی کرو پنن گوبرن صحیح تربیت انشاءاللہ
تو اعتراف تكرن كي يا اولاد شو عظيم نعمت ايش عظيم نعمت رب اسكر بدعاء يمن تجي نعمت سوزك تنبنى بك صالح رب يمن تجي نعمت شي عطا كرمس رب تمن كر اولاد صالح عطا رب نيك اولاد كروك عطا رت اولاد كروك عطا رب يي سوري مجمع كرن كامياب رب يي سوري مجمع كرن كامياب يا سر سي مجمع كر حفاظت پروردگار از دي بچن هن تي فکر مند روزن توفيق رب از دي بچن هن تي فکر مند روزن توفيق مشو رات دورس علاقس اندر تي ونمت هس اك بچ چو يہ مول مو چھنا آسان بچس متعلق کافی زیادہ پریشان چھو آسان چونکہ اس گئے زدہ ہسپتال اس مزن بچس سرجری گئی اللہ تبارک و تعالیٰ کرن تمس مینس بچس تے شفا یم باقی بچ بیمار تمن تے دین شفا کمل رب ذل جلال مگر اخ پیرنٹ چھو تمس چھو بچ ہس بیمار تمس چھن گمت زدہ بیمار کی تمس چھو گمت ڈوڈ وری بیمار یت پڑن زامت چھو بچ آز گو ڈوڈ وری تمس ہسپتال اس مزن وچھو مول موج دپن بہ اوسس تن پڑن ونن ربس اولاد سوز مگر یتھی اولاد سوز ربن وان ترو ربن بیاک ازمائش وان چھن اولاد ٹھیک گسن وان چھن اولاد ٹھیک گسن کی ات سلسلس اندر کرب دعا ربس ربا تمس تنس اولاد است کر شفا کامل عطا ربا شفا اجل کرو عطا پروردگار یت مجمس مزن یت افراد ربا گسخنا یت مجمس مہربان ربا گسخنا یت مجمس مہربان پروردگار یہ سوری مجمع تھاون صحت و عافیت اسمس ربا سوری مجمع تھاون صحت و عافیت اسمس چونکہ اچھو خفتن نماز پارن انشاءاللہ ام پتن کرو اس نیر نقصانز مگر تم پروٹ کرو زار پار اس رب بس کرو زار پار انشاءاللہ اس آئی اور یت اجتماع سمس اس آئی خطا ہے اس آئی کوتا ہی ہے ونن بولتے بوزن بولتے مگر دعا کرو رب بس رب یل مجد مز نیبر نیرو سائنن گناہن کرز در گزر سن گناہ کرز مات رب سن خطا کر مات اے الہ العالمین رب پروردگارا یس بیمار تمن کر شفا ربا گرن من چی بیمار تمن شفا مستوراتن مز بیمار تمن شفا بچن مزن بیمار تمن کر شفا ہسپتال مزن بیمار تمن کر شفا پروردگارا یم بچن مزن بیمار تمن کر شفا کورن مزن بیمار تمن شفا مستوراتن اندر بیمار تمن شفا پروردگارا یت مجمس مس یس ہر من مسجد شریف اس اندر یمس یس نیک حاجت ربا تستمس کر روا ربا تستمس کر روا پروردگارا اشی قرض نال ولمت ربا اشی قرض کی داد پریشان ربا سانن قرضن کرنا خود ربا سانن قرضن کرنا خود اے الہ العالمین رب یم دنیا چ درام تم کر مغفور مرہو رب تم کر مغفور مرہو پروردگارا تہنس قبر شہلاو تہنس قبر کر پر نور لاد کر پر نور یمن افرادن یت مسجد مدن سے توفیق دیتو یم تی ہند لواہی کین تم تی کر مغفور مرہو پروردگارا مسلمانن کر عزت عطا کامیابی کر عطا پروردگارا اس مسلمانن بنا پانوی نم تماس رب اس بنا اخر سن جگر پار پروردگارا مسلمانن کر حوصلہ عطا ہدایت کر عطا لکھن لکھن بچن کر ہدایت مال سماج کر ہدایت سانس عیالت کر ہدایت سانن گرن کر ہدایت پروردگارا وار یہ مین عزیز یت مجمس مزن موجود تمن چی روزگار میلان تمن چی دچن تی روزگار میلان کھوور تی روزگار میلان مگر فکر چک یہی اگر دچن کھوور ات روزگار اس مزن سایس اس گس چون نافرمان بنن ربا تمن کر حلال کار آتا رت کار کر آتا بے روزگار سو حلال کار پروردگارا یمن سوز مچھ تمن کر برکت ربا تاجرن کر برکت مزورن کر برکت ملازمن کر برکت یت پور مجمس کر برکت یت سرسی علاقس کر برکت سرسی علاقس کر حفاظت پروردگارا اچھی پنن گنہان ہند اعتراف کرن ربا اچھی پنن جرم کے اعتراف کرن ربا اچھی چون اچھی دعا کرن ربا اس وات نجی رمضان استام ربا اس وات نجی رمضان استام ربا چی سارنی انتظار کہ رمضان المبارک کاری اس کرو اس زار پار ربا اچھی یقین اچھی ایمان چاہیم ساتن دعا مانگو اس چوچک بوزا ربا رمضان اس مزن چی اس دلس تسلی میلن کی چوچک سوین دعا کرن قبول پروردگار سوین دعا کر قبول سانن دعا کر اجابت ربا سوین فون مانگون کر قبول پروردگار یک مجمس مزن یمیس اس نیک حاجہ تسلیمس کر ربا اے الہ العالمین رب چاہی پانے ہون مت مشی واریا ناو تم ناو از جو ہیون ان پتن از جو میں دعا کرن ربا بشی ناو ہیون ربا تشك عليم ربا تشك قدير رب اي اله العالمين تشك بصير رب تشك سميع رب تشك قدير رب اي اله العالمين تشك مؤمن ربا تشك مهيمن تشك عزيز ربا تشك جبار تشك متكبر ربا ديغار تشك سلام ربا تشك مؤمن يك مجمس كر سلامتي اتا سرچ مجمس كر سلامتي اتا سان ماج کو چ پریشان تے پریشانی کا
یہ مجمع چھو پریشان یم پریشانی کاس ربا یم سفید ریش ول بزرگ یک مجمع سندر موجود ربا اس لکتن لکتن دی ہس قدر کرنک توفیق یون احترام کرنک توفیق ربا یہاں عمر فل راب ربا یہاں عمر کر دھراز یہ مین عزیز نوجوان دور دھراز علاقوں پیٹن یک مسجد شریف اس اندر آئی قدمن قدمن کرو حفاظت قدمن قدمن کرو نیکی آتا پرس کن قدمت پر مٹاو کھا کھا گونا ربا یم نبل تین چھو دروازوں پیٹ ربا یمن کرا حد سکی دائی ربا یم تی کرو پنی فضل سے مالا مال یم بن کرے تم تی کرو مالا مال یم نبل تین ربا تم تی کرو مالا مال ربا یا سر چھے علاقت کر حفاظت پروردگارا یمو یم اجتماع کھتر محنت کر کلمے قدمے سکھنے در ہمیں ربا تمن کر نعم البدل آتا ربا یم رضا کر حضرات ہر بن ایسی دو دو کرن یہ اجتماع کامیاب بناون خطر چون یہ مجلس کامیاب بناون خطر ربا تمن تی کر نعم البدل آتا یم تمن ہم تکم تم کرو گدور ربا یم تمن پریشنی تم کرو گدور انتظامیہ مسجد امام و مسجد ربا یمن تی کر حفاظت ذمہ دار چھ یتھ جائے ربا یمن تہ کر حفاظت مے چھ پنن کہ عزیز سوت اللہ تعالی کرن یمن تہ حفاظت رب کرن یمن تہ خیرس اندر جائے مے چھ اتھ منز اخ عزیز امی چھ والد آز بیمار تمی چھ کمرس تکلیف اس اللہ کرن تمی شفائے کامل عطا شفائے عاجل کرنا ساتا مکمل کرنا شفا یم باقی عزیز چھ سن اللہ تعالی کرن تمی تہ حفاظت یم باقی سن نوجوان یتھ مسجد مز اللہ تعالی کرن یمن تہ ہدایت ربا اخلاق ستن کر مالا مال کردار ستن کر مالا مال ربا بالخصوص توحید و سنت ست کر مالا مال قرآن و سنت ست کر مالا مال ربا شرکیات بدعات و خرافات و نجد نجات ربا اس کر توحید ست مالا مال یت سور سی علاقہ ساو توحید و سنت و بہار قرآن و سنت و بہار ربا یہ سوری مجمع کرن کامیاب ربا پنس بچس ربا مینس بچس تی کرجی شفا باقی نن اولادن تی کر شفا یمن مینن عزیزن کر شفا یمن سانن گبرن کر شفا یمن لکتن لکتن بچن کر حفاظت یم تی کرک مالا مال دین اسلام سے ربا یم باقی چی یک جائی ذمہ دار اللہ تعالیٰ کرن تمن تی خیر عطا تہ تہ تھین سلامت رب عزت جلال یم ماجہ کور آمین کرن گھرن من تہند آمین کر قبول یم یک مسجد من آمین کرن یہند کر قبول یم باقی ذمہ دار ربا تہند تی کر قبول سبحانك اللهم ربنا وبحمدك اشهد ان لا اله الا انت استغفرك واتوب اليك سبحانك اللهم ربنا وبحمدك اشهد ان لا اله الا انت استغفرك واتوب اليك واخر دعوانا ان الحمد لله رب العالمين والسلام عليكم ورحمه الله وبركاته.